یہ 600 فٹ کی ٹنل تھی۔ اَتھ ٲسۍ زٕ پُلیٖس وٲلۍ آسان، اَکھ اَپارِ، بیٛاکھ ہورٕ۔ جب وہاں سے گاڑی آتی تھی، وہ سیٹی بجاتا تھا پولیس والا۔ تو جب تک وہ گاڑی کراس ہوتی تھی، پھر جب یہاں سے گاڑی ہوتی تھی، وہ سیٹی بجاتا تھا اس طرف کی گاڑی کو۔ اچھا، اور میں اتفاقاً میں اس ٹنل میں پیدل چل، میں اپنے دادی کے ساتھ گیا، بہٕ ترٛووُس اَمہِ منٛز پیدل حظ۔ یہِ چھےٚ کٔشیٖرِ ہٕنٛز گۄڈٕنِچ ٹنل تہٕ یِموٕے پہاڑو کِنۍ تہِ ٲسۍ کٲشِرۍ لوٗکھ پتھ کالہِ پنُن پان بچاونہٕ باپتھ امرتسر تہٕ پنجاب واتان۔ آز وٕچھِو تُہۍ ناشری ٹنل، آز وٕچھِو تُہۍ باقٕے سارے ٹنلہٕ، مگر یُس یتھ ٹنلہِ ویلیو چھُ، سُہ چھُنہٕ أزچٮ۪ن ٹنلن کینٛہہ، تِکیازِ یہِ چھےٚ ساروی کھۄتہٕ گۄڈٕنِچ ٹنل۔ کِتھ کٔنتھ بدلوو ییٚمۍ گٔلۍ تہٕ ییٚمۍ وتہِ کٔشیٖرِ ہُنٛد سیٲسی نظام، تہِ زانو أزکِس یتھ خاص ویڈیوس منٛز۔ یتھ ویڈیوس کٔرتو اکھ لایک اہنا تہٕ کمنٹ کٔرتو تہِ یہِ حظ دِل کریو۔ ؤلِو کرو آز سٲل بانہال کاٹ روڈٕچ تہٕ زانو امِچ تٲریٖخ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲوِنو سلامت۔ خوشی ہٕنٛز انتہا یہِ زِ ابوالفضلہٕ سٕنٛدِ مُطٲبِق یِم 36 وَتہٕ کٔشیٖرِ منٛز یِنہٕ خٲطرٕ تہٕ ییٚتہِ پٮ۪ٹھ واپس نیرنہٕ خٲطرٕ تَمہِ گٔنٛزراے منٛز چھےٚ، تِمو منٛز چھےٚ سَتَے وَتہٕ واریاہ زیادٕ خاص تہٕ یِم زَن استعمالس منٛز آسہٕ آسان۔ کوہالہ اوٗڑی بارہمولہ وَتھ، حاجی پیٖر اوٗڑی وَتھ، توسہٕ مٲدان درنگ وَتھ، راجوری پونچھ بہرام گلہ یعنی مۄغل روڈ، سکاردو کرگل یا شاہراہ ابریشم، ڈکسُم کۄکرناگ وَتھ تہٕ بانہال کاٹ روڈ۔ تہٕ تِموٕے منٛز چھِ أسۍ آز أکِس روڈس پٮ۪ٹھ، یتھ ونان چھِ BC road, یعنی بانہال کاٹ روڈ، تہٕ انگریز ٲسۍ یتھ ونان ہاے لینڈ روڈ تہِ۔ یتھ روڈس پٮ۪ٹھ پکُن اوس نہٕ سہل کینٛہہ، تِکیازِ 1921 تام ٲس یہِ سڑک پرائیویٹ سڑک، تہٕ یتھ پٮ۪ٹھ پکن وٲلِس کٲنٛسہِ تہِ نفرس اوس پٮ۪وان گۄڈٕ ڈوگرا سرکارس لیکھِتھ ہیوٚن زِ مےٚ دِیِو سا اجازت BC roads پٮ۪ٹھ پکنہٕ خٲطرٕ۔ تہٕ تابحال آز چھُ زمانہٕ بدل، تہٕ امہِ پتہٕ چھُ 1922 منٛز یہِ روڈ کھُلان عام لُکن ہٕنٛدِ باپتھ تہِ۔ آز ونو أسۍ تۄہہِ بانہال کاٹ روڈٕچ سۄ دٔلیٖل، یۄس تۄہہِ ویڈیو فارمیٹس منٛز شاید گۄڈٕنِچ لٹہِ وٕچھِو، تہٕ بیٚیہِ وٕچھو أسۍ 9200 فُٹن پٮ۪ٹھ سۄ گۄڈٕنِچ سرٛنٛگ یا ٹنل، یُس یتھ پہاڑس کھننہٕ چھُ آمُت آز برونٛہہ 100 کھۄتہٕ زیادٕ ؤری۔ 1856 منٛز کھوٚت رنبیر سنگھ تختس تہٕ شوق گوس بانہالہِ کِنۍ یہِ سڑک تعمیٖر کرنُک، مگر انگریزو مونہس نہٕ تہٕ سرینگر راولپنجی روڈس روٗد چلے جاو۔ مگر رنبیر سنگھ تہِ ٹھہریاو نہٕ تہٕ تِمو کرنٲو بانہالہِ کِنۍ نگروٹا، پنسال، لاندر، بٹوٹ تہٕ رامبن کِنۍ اکھ کٔچ سڑک تعمیٖر۔ It was simply a درہ۔ لُکھ ٲسۍ یپٲرۍ تران حظ۔ تہٕ یہِ اوس ساروی کھۄتہٕ آسان پاس تہٕ it was a very easiest pass to enter to the Kashmir Valley. Mughal روڈٕ پتہٕ ٲسۍ یپٲری لُکھ تران، تِم ٲسۍ گژھان یپٲری جوٚم، ونٛدس منٛز ٲسۍ گژھان یہِ حظ موٚزوٗرۍ وغیرہ کرنہٕ خٲطرٕ، بانہال سے گزرتے تھے۔ یہاں سے جموں جانے کے لیے کوہالہ روڈ سے ہم جاتے تھے، تَتھ ٲسۍ وَنان جہلم ویلی روڈ حظ۔ پتہٕ ییٚمہِ ساتہٕ مہاراجس، چوٗنٛکہِ تٔمِس اوس بڑٕ وِجن سخت، تٔمۍ وُچھ کہِ دوٚپُن، یہِ چھُ اکھ بوٚڑ بارٕ علاقہٕ یپٲرۍ نیگلیکٹ گژھان، یہِ چھُ گژھان بالکل، یہِ چھُ گژھان ڈِپرایو گژھان۔ تو اس نے اپنے ایما پر اس روڈ کو بنایا۔ تٔمۍ ووٚن، اَسہِ چھُ پتہٕ یَتھ تھوٚومُت بانہال کاٹ روڈ یَتھ ناو حظ۔ اس کی اپنی تواریخ ہے کاٹ روڈ کی۔ یَتھ پٮ۪ٹھ چھُ بڑٕ کینٛژھن مورخو لیوٚکھمُت تہِ۔ تہٕ تٔمۍ بنٲو یہِ پتہٕ یہِ حظ یہِ پننِس ایماہس پٮ۪ٹھ یہِ بانہال کاٹ روڈ حظ۔ تو اس کو 20 سال لگ گئے۔ اور 20 سال میں یہ مطلب کمال چھُ یہِ چیٖز کہ ان لوگوں نے، اس وقت مشینری نہیں تھی، گیندیو تہٕ بیلچو سۭتۍ بنٲو تِمو یہِ وَتھ اور بیٚیہِ بنٲوٕکھ بڑٕ سخت کمپلِکیٹڈ ٹیرین مٔنٛزۍ۔ It is even آز تہِ چھُ بانہال ییٚمہِ ساتہٕ موسم خراب گژھان تہٕ بانہال شاہراہ گژھان چھُ عام طور پر بانہال میں آج بھی سڑک بند ہو جاتی ہے، کیازِ یہِ چھُ سخت حظ سٹیپ پہاڑو منٛز کٔرٕکھ یہِ حظ یہِ سڑک تعمیٖر۔ یہِ چھُ وٕنہِ تہِ بڑٕ اس میں احتمال رہتا ہے سردیوں میں، یَتھ چھُ پٮ۪ٹھ پَسہِ وغیرہ یِوان۔ تہٕ مگر یہِ چھُ بڑٕ کٲفی، تہٕ مہاراجا رنبیر سنگھ کا کمال ہے کہ اگر اس نے اس کو جوائن نہیں کیا ہوتا تو أسۍ آسہٕ ہا نہٕ وٕنکیٚس، اَسہِ ییٚتہِ تیٖژ خۄشحٲلی، اتنا یہاں پر کنیکٹوٹی نہیں ہوتی۔ مۄختصر تہٕ لٔج یتھ وتہِ کٲم تہٕ شخصی راجس منٛز ٲسۍ گۄڈٕ گۄڈٕ لوٗکھ یپٲرۍ وکھٕلۍ پکان تہٕ بانہالہِ ہُنٛد واوٕ طوٗفان تہٕ شِنہٕ طوٗفان اوس ساسہٕ بٔدۍ لوٗکن زُو کڑان۔ تہٕ مورکرافٹ ناوُک اکھ ٹریولر لیکھان زِ تِمو گٔنٛزراوِ اکہِ وِزِ 54 لاشہِ بانہالہِ وتہِ پٮ۪ٹھ، یِمن کاو تہٕ گرٛٮ۪د ٲسۍ کھٮ۪وان۔ مگر یہِ زٲنِتھ تہِ کیازِ ٲسۍ لوٗکھ پنُن پان ہلاکتس منٛز ترٲوِتھ کٔشیٖرِ نٮ۪بر ژلان؟ گۄڈٕنیُک وجہ یور یِنہٕ باپتھ، تِم ٲسۍ گژھان پنجاب مٔزوٗرِ۔ دوٚیِم، کٔشیٖرِ ہٕنٛدٮ۪ن حالاتو سۭتۍ تنٛگ یِتھ ٲسۍ یِم ژلان اَتہِ۔ تہٕ ترٛیٚیِم وجہ اوس یہِ زِ لُکھ یِم زن کٔشیٖرِ ہٕنٛدۍ ٲسۍ، تِم ٲسۍ بیگار نِش بچنہٕ خٲطرٕ کٔشیٖر ترٛٲوِتھ ییٚمے گلہِ کِنۍ ژلان۔ بیگارس پٮ۪ٹھ اگر تُہۍ یژھان ٲسِو ویٖڈیو وٕچھُن، تَمیُک ویٖڈیو حظ چھُ ییٚکیٛاہ، یُس زن اَسہِ گُریز سیٖریٖزس منٛز کتھ چھِ کٔرمٕژ۔ آ، وٕنکیٚن چھِ أسۍ بانِہال کاٹ روڈس پٮ۪ٹھ پکان۔ تہٕ مےٚ باسان، یُس اَسہِ بانِہال سایڈ ٹاپ چھُ، ییٚتہِ پٮ۪ٹھ چھُ وٕنکیٚن 6 کِلوٗمیٖٹر اَسہِ ٹاپ تام واتنس، ییٚتہِ پٮ۪ٹھ اَسہِ صوٗبے کشمیٖر تہٕ صوٗبے جیٚمِچ سرحد یَتھ وَنان چھِ أسۍ، یا وَنو أسۍ ڈسٹرکٹ رامبن تہٕ ڈسٹرکٹ اننت ناگٕچ سرحد ییٚتٮ۪ن۔ اہن حظ۔ مِلان چھِ۔ تہٕ اَسہِ لَگن کینٛہہ مِنٹ توٚتام واتنس۔ مگر یتھ وتہِ پٮ۪ٹھ اوس نہٕ لُکن پکنُک اجازت برابر 1919 تام۔ یتھ ٲسۍ رانی روڈ تہِ ونان تہٕ ییٚمے وتہِ کِنۍ اوس مہاراجا سُنٛد دربار موٗ تہِ آسان۔ 1920 تام ٲس یہِ وتھ اکھ پرائیویٹ وتھ ماننہٕ یِوان، یتھ پٮ۪ٹھ کھسنہٕ باپتھ باضٲبطہٕ سرکٲرۍ اجازت نامہٕ طلب اوس پٮ۪وان کرُن تہٕ ییٚمہِ باپتھ اکھ ٹیکس حٲصِل اوس یِوان کرنہٕ۔ پتہٕ یُس اَتہِ یہِ بانہال کاٹ روڈ بنیو، اَتھ اوس باضٲبطہٕ مہاراجا سے اجازت لینی پڑتی تھی یَتھ پتہٕ پکنہٕ خٲطرٕ۔ یِم ٲسۍ رِسالہٕ ٲسۍ یِوان، انگریزن ہٕنٛدۍ رِسالہٕ ٲسۍ یِوان، سیاح ٲسۍ کینٛہہ غٲر مُلکی یِوان، ان کو پرمیشن لینی پڑتی تھی راجا سے، تہٕ he would charge some tax from them. تہٕ یہِ حظ یہِ اوس یہِ اکھ دور اکھ حظ۔ تہٕ پتہٕ ییٚمہِ ساتہٕ مہاراجا ہری سنگھ آو، پتہٕ ترٛوو تِمو ایکسکلوٗزِولی یَلہٕ یہِ حظ یہِ آفِس موٗ خٲطرٕ حظ۔ یَتھ ٲسۍ وَنان، یَتھ ٲسۍ کینٛہہ رانی روڈ تہِ یَپٲرۍ وَنان۔ یِم رانی آسہٕ حظ، یِم آفِس موٗ اوس گژھان، تہٕ تِم ٲسۍ حظ، راج ٲسۍ گژھان یَپٲری کِنۍ حظ، وہ پالکی میں ان کو لے جاتے تھے۔ تہٕ بانہالہِ اوس خاص ییٚتیُک یُس اکھ مُنتظِم اوس حظ، تٔمِس ٲسۍ وَنان خواجہ سمرجو حظ۔ خواجہ سمرجوس مُتعلق ٲسۍ تٔمِس وَنان ییٚتہِ پٮ۪ٹھ، عام ٲسۍ تٔمِس وَنان، یہِ ہسا اوس وزیٖرِ وزارت ییٚتیُک۔ تٔمۍ سُنٛد ایڈمنسٹریٹِو کنٹرول چھُ زبردست اوسمُت ییٚتہِ حظ۔ مگر یِہے وتھ بنے تمہِ ساتن کٔشیٖرِ ہٕنٛدِ باپتھ شاہ رگ، ییٚمہِ وِزِ قبٲیلو کٔشیٖرِ پٮ۪ٹھ حملہٕ کوٚر۔ ییٚمہِ ساتہٕ 47س منٛز ییٚمہِ ساتہٕ پارٹیشن گوٚو، تہٕ اس علاقے سے کشمیر کے جو منٛز تقریباً ٲسۍ مٕتۍ یہِ حظ یہِ واریاہ یِم لُکھ مہاجر گٔے، یِم ہِندوٗ علاقو منٛز ژٔلۍ مُسلمان، مُسلمان علاقو منٛز ژٔلۍ ہیٚنٛدۍ، تہٕ کٔشیٖرِ تھٲے تِمو تقریباً یہِ حظ یہِ 20 دن انہیں، جو مہاجر لوگ آئے آزاد ادھر پہاڑ سے، مظفر آباد سے، تہٕ پتہٕ نی تِمو 20 دن کے بعد ان کو یہِ حظ یہِ ٹانگوں میں لے گئے وہ ان کو اپنے اپنے گھروں میں، بشنا، سامبا، ادھمپور ترٛٲیِکھ تِم۔ مگر بدقسمتی چھِ یہِ چیٖز کہِ ییٚلہِ تِم واپس آے تہٕ ان کو تمام ٹانگ وٲلۍ مٲرِکھ یہِ حظ یہِ تَتہِ نگروٹھاہَس منٛز اور ان کے ٹانگے لیے۔ یہِ چھُ بڑٕ بوٚڑ بار اکھ، مطلب، اکھ میسیکر اکھ، تَمہِ وقتہٕ اوس نہٕ پُلٹِکل میسیکر۔ تہٕ اَتھ چھُ کرشن دیو سیٹھی بڑٕ اصل دَپان چھُ کہِ کٲشِر سۭتۍ چھِ واریاہ ٲسۍ مٕتۍ زبردست انصاف پسند اور انہیں اس سخت دور میں بھی کس طرح ثبوت دیا ہے اپنی برادری کا۔ یتھ وتہِ پٮ۪ٹھ اوس دریائے چنابس پٮ۪ٹھ 190 فُٹن ہُنٛد زیوٗٹھ شستروٗ کٔدل، ییٚمہِ کِس تعمیٖرس منٛز کٲشرٮ۪و انجینئرو ریاسی ہُنٛد شستٕر استعمال کوٚر، یُس یوٗتاہ مضبوٗط اوس زِ 1947س منٛز پچہِ امہِ کٔدلہٕ پیٚٹھۍ بجہِ بجہِ ٹینکہٕ تہٕ فوجی گاڑِ۔ یہِ اُکطرفٕچ ٹنل چھےٚ سنہٕ 1901 پٮ۪ٹھٕ 1921س تام تعمیٖر کرنہٕ آمٕژ۔ وۄنۍ چھےٚ یہِ ٹنل بنٛد کرنہٕ آمٕژ۔ یہِ ٹنل چھےٚ چوٗنہٕ، سُرخی تہٕ سیریو سۭتۍ تعمیٖر کٔرمٕژ، یۄس کٔشیٖرِ منٛز یِنہٕ گژھنہٕ باپتھ گۄڈٕنِچ پہٲڑۍ سرٛۄنٛگ چھےٚ ٲسمٕژ۔ یہ 600 فٹ کی ٹنل تھی۔ اتھ ٲسۍ زٕ پُلیٖس وٲلۍ آسان، اکھ اپارِ، بیٛاکھ ہورٕ۔ جب وہاں سے گاڑی آتی تھی، وہ سیٹی بجاتا تھا پولیس والا۔ تو جب تک وہ گاڑی کراس ہوتی تھی، پھر جب یہاں سے گاڑی ہوتی تھی، وہ سیٹی بجاتا تھا اس طرف کی گاڑی کو۔ اچھا، اور میں اتفاقاً میں اس ٹنل میں پیدل چل، میں اپنے دادی کے ساتھ گیا، بہٕ ترٛووُس اَمہِ منٛز پیدل حظ۔ صرف حظ یہِ one vehicle could pass through this tunnel، زٕ آسہٕ نہٕ ہٮ۪کان پٔکِتھ کینٛہہ تہِ، اَکٕے ٲس لِمِٹِڈ۔ ییٚتہِ پٮ۪ٹھ ٲس، آدمی نظر ڈالتا تھا تو اَپٲرۍ اوس لۄکُٹ مۄکُٹ حظ وِنڈو ہیوٗ باسان۔ جب انسان پہنچتا تھا پتہٕ پھر وہ پہنچ جاتا تھا۔ It was at the height of 990, 200 feets حظ۔ پتہٕ ییٚمہِ ساتہٕ یہِ حظ 54س منٛز کٔر پتہٕ، بنیو اکھ بوٚڑ بار اکھ ریولوشن، دوٚپُکھ وۄنۍ ہسا بنیو جواہر ٹنل۔ یہِ حظ گٔے جناب محترمو سۄ گۄڈٕنِچ ٹنل۔ یہِ چھِ بٕتھِ آمٕژ وۄنۍ بنٛد کرنہٕ، اَمیُک گوٚل چھُ آمُت بنٛد کرنہٕ، مگر یہِ ٹنل ہیٚکِو تُہۍ وٕچھِتھ پرٛٲنِس بانِہال کاٹ روڈس پٮ۪ٹھ۔ تہٕ وٕنکیٚس چھِ أسۍ أنٛدٕرۍ کِنۍ تۄہہِ یہِ ٹنل ہاوان، چوٗنٛکہِ اَمیُک مین یۄس زَن اٮ۪نٹرَنس پارٹ چھُ، تَتھ چھُ سیٖمنٹ آمُت لاگنہٕ، سُہ چھُ بنٛد۔ یہِ گوٚو کٔشیٖرِ ہُنٛد اَنٛد اَمے ٹنلہِ ہُنٛد۔ تہٕ یَتھ وَتہِ پٮ۪ٹھ چھِ ٲسمٕتۍ لُکھ پَکان تَتھ زمانَس منٛز، تہٕ تہٕ أڑۍ ژَلان پنجاب، أڑۍ ژَلان کشتواڑ، أڑۍ ژَلان ڈوڈا۔ وجہ چھُ یِہوٚے اوسمُت، یِم زَن سُہ کٔشیٖرِ ہِنٛدیو حالاتو سۭتۍ واریاہ تنٛگ چھِ ٲسۍمٕتۍ یِوان، پَتہٕ چھِ ٲسۍمٕتۍ تِم ییٚمے وَتہِ ژَلان۔ مگر یَتھ وَتہِ پٮ۪ٹھ ژَلنَس منٛز تہِ چھِ ٲسمٕژ پٮ۪وان تِمَن گۄڈٕ اَکھ سرٹیفکیٹ ہاوٕنۍ زِ کٔشیٖرِ منٛز یِم تہِ ٹیکٕس أمِس نفرَس دِنۍ ٲسۍ، تٔمۍ ہسا چھِ یِم ٹیکٕس سٲری ادا کٔرۍمٕتۍ۔ تہٕ اَدٕ ٲسۍ پَتہٕ یَتھ روڈَس پٮ۪ٹھ تِم ہٮ۪کان ژٔلِتھ۔ تہٕ 1899 منٛز چھُ باضٲبطہٕ مہاراجا گُلاب سِنٛگھ، سُہ چھُ سرکارَس لیکھان، انگریز سرکارَس، زِ ییٚمہِ روڈٕ مسا دِیِو تُہۍ کٲنٛسہِ تہِ یوٗروپینَس، یعنی انگریزَس پَکنُک اِجازت، تہٕ یور ہیٚکہِ ہے نہٕ کانٛہہ تہِ یِتھ۔ تہٕ باضٲبطہٕ چھُ اَکھ آرڈر گژھان پاس، یُس زَن ہینز ہائیگر ناوُک اَکھ انگریز کمشنر لیکھان چھُ، تہٕ کانٛہہ نفر نسا ہیٚکہِ نہٕ، یُس زَن یوٗرپُک چھُ، ییٚمہِ وَتہِ ذٔریعہٕ کٔشیٖرِ تٔرِتھ۔ سٮ۪ٹھاہ مسرت تہٕ سٮ۪ٹھاہ خوشی سپدے زِ ابوالفضلنیو 36 وَتو منٛز ہیٚچ اَسہِ اَکھ وَتھ بیٚیہِ ویٖڈیو ڈاکِمٮ۪نٛٹ کٔرِتھ، ییٚمیُک گوٚل ییٚمہِ اَندٕ چھُ۔ تہٕ کٔشیٖرِ منٛز اَژنہٕ خٲطرٕ چھےٚ ساروی کھۄتہٕ گۄڈٕ یِہوٚے ٹنل بَنیمٕژ، یۄس زَن 9200 فُٹَن پٮ۪ٹھ تعمیٖر چھےٚ آمٕژ کرنہٕ تَتھ زمانَس منٛز۔ حالانکہِ رنبیٖر سِنٛگھ چھُ 1856سٕے منٛز تختَس پٮ۪ٹھ بیٚہوان تہٕ تٔمِس چھُ اوسمُت بَڑٕ ارمان زِ بانِہال کاٹ روڈ بَناوٕ ہا بہٕ۔ مگر انگریزو چھِ تَمہِ ساتہٕ تہِ پرٛیارِٹی دِژمٕژ، گۄڈٕ اَنوٲرۍ دِژمٕژ بارہمولہ کوہالہ سڑکہِ، ییٚمیُک ویٖڈیو تُہۍ ییٚکیٛاہ ییٚتٮ۪تھ وٕچھِتھ ہیٚکِو۔ یہِ چھُ اللہ تعالیٰ ہَس آسان منظوٗر زِ یِم زَن گۄڈٕنِکۍ علاقہٕ ٲسۍ، کِتھ کٔنۍ بَنے تِم پٔتِم علاقہٕ، تہٕ یہِ اوس یِوان ماننہٕ پٔتِم علاقہٕ، کِتھ کٔنۍ بَنیو بانِہال برٛونٛہِم علاقہٕ، یعنی gate way of the Kashmir. So یِم چھِ وقتٕکۍ تقاضہٕ تہٕ یِم چھِ بیٚیہِ حالاتَن ہٕنٛدۍ تقاضہٕ، ییٚمۍ زَن اُلٹا پُلٹ کوٚر کٔشیٖرِ ہٕنٛز یَتھ وادی، ییٚمہِ ساتہٕ أسۍ وَتَن ہٕنٛز کَتھ چھِ کَران۔ تہٕ وٕنکیٚس چھِ اَسہِ یہِ وَتھ شاہرگ، تہٕ 1947 منٛز چھُ باضٲبطہٕ یہِ وَتھ گٔمٕژ پَتہٕ بحال، تہٕ یِہوٚے چھِ روٗزمٕژ آمد رفتٕچ وَتھ، تہٕ یِہوٚے وَتھ چھِ بَچاوان ہری سِنٛگھَس کٔشیٖرِ ہِنٛدیو حالاتو نِش، تِکیٛازِ تِم چھِ ہری نِواس ترٛٲوِتھ ییٚمے وَتہِ واپَس جوٚم کُن تَران، تہٕ ییٚمۍ سٕنٛدِ پَتہٕ ییٚتہِ پَتہٕ ایڈمنسٹریٹر مُقرر چھُ یِوان کرنہٕ شیخ محمد عبداللہ۔ سُہ چھُ اَکھ پُلٹِکَل کہانی، توکُن چھُنہٕ اَسہِ گژھُن کینٛہہ۔ أسۍ چھِ ہیرِٹیج تۄہہِ ہاوان، تہٕ ہیرِٹیجَس منٛز چھےٚ یہِ ٹنل واریاہ زیادٕ خاص مقام تھاوان۔ تہٕ ییٚتہِ وَنہو یہِ کَتھ ضروٗری زِ جوٚمہِ پٮ۪ٹھ چھِ آسمٕژ گۄڈٕ گاڑِ نیران راولپنڈی خٲطرٕ، راولپنڈی پٮ۪ٹھ چھِ ٲسمٕژ تِم یِوان کوہالہ، کوہالہ پٮ۪ٹھ چھِ آسمٕژ تِم تَران پَتہٕ بارہمولہ کِنۍ سرینگر۔ تہٕ بارہمولاہَس منٛز اوس واریاہَس وقتَس بورڈ نصب کٔرِتھ، یَتھ گیٹ وے آف کشمیر اوس لیکھِتھ۔ اَما پوٚز، 1947 منٛز چھُ سُہ روڈ گژھان اَنٛد ہٮ۪تھ بنٛد، یُس یَتھ پٮ۪ٹھ کمان پوسٹ آز قٲیِم چھُ۔ تہٕ تَمہِ پَتہٕ چھِ بَنان سڑک کٔشیٖرِ منٛز یِنٕچ تہٕ کٔشیٖرِ نٮ۪بَر نیرنٕچ یہِ BC road, یعنی کہِ بانِہال کاٹ روڈ۔ تہٕ یِہوٚے وَتھ بَنے پَتہٕ 1965 منٛز نیشنل ہائی وے۔ تہٕ یِہوٚے وَتھ چھِ آز تہِ کٔشیٖرِ باقٕے دُنیاہَس سۭتۍ رَلاونٕچ اَکھ وٲحِد تہٕ سہل وَتھ۔